امہِ برونٛٹھ زِ أسۍ واتو اتھ ولادت کِس موضوعس پٮ۪ٹھ، بہتر چھُ سپدان زِ أسۍ کرو امہِ عربُک رژھ کھنڈ تصدیٖق۔ یہِ عرب کیٛاہ چھُ، عرب کوٗتاہ بوٚڑ چھُ، یہِ عرب کمہِ لحاظ۔ سامعین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اللہ عز و جل وحدہ لا شریکس کُن بے حد حمد و ثنا، ییٚمۍ پروردگار کریمن اسہِ آز پوٗنٛژمِس حلقس منٛز بیٚیہِ اکہِ لٹہِ سپدنُک توفیق عطا بخش۔ پٔتمِس ژوٗرمِس حلقس منٛز آسہِ تۄہہِ یاد، کوٚر اسہِ ذکر حضرت آقائے نامدار احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم ہُنٛد زندگی مبارکُک، تِہنٛدِ اسلوبُک، کِتھ کٲٹھۍ کوٚر گہرو تہٕ احترام۔ اور تِمو کِتھ کٲٹھۍ کٔرۍ پنٕنۍ الفاظ استعمال أمِس تاجدارِ دو عالم، شہنشاہ فخر کونین، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ اقدسس متعلق۔ انسان سُنٛد نظریہ چھُ اتھ کتھِ کُن راغب گژھان، یِم کتھٕ بوٗزِتھ، یِم یِہنٛدۍ بیانات وٕچھِتھ زِ کیٛاہ حالت آسہِ تمہِ وقتہٕ تمہِ سوسایٹی ہٕنٛز، تمہِ معاشرٕچ، تِمن لوٗکن ہٕنٛز، یتھ منٛز مبعوث کوٚر پروردگار کریمن حضرت آقائے نامدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ غٲر تہِ گٔے تِمن کتھن ہُنٛد اعتراف کرنہٕ خٲطرٕ تیار۔ اگر کانٛہہ پرسنلٹی گریٹ چھِ عالمِ کائناتس منٛز، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے تاجدارِ فخر کونینن ہُنٛد جنمِ اقدس سپُد عربہٕ کِس سرزمینس۔ تِہُنٛد ولادت سپُد، تِہنٛز برتھ سپُد کتہِ؟ عربہٕ کِس سرزمینس منٛز۔ امہِ برونٛٹھ زِ أسۍ واتو اتھ ولادت کِس موضوعس پٮ۪ٹھ، بہتر چھُ سپدان زِ أسۍ کرو امہِ عربُک رژھ کھنڈ تصدیٖق۔ یہِ عرب کیٛاہ چھُ، عرب کوٗتاہ بوٚڑ چھُ، یہِ عرب کمہِ لحاظ کیٛاہ چھُ۔ عرب ییٚمہِ ساتہٕ أسۍ ڈکشنری پرٛژھان چھِ، عرب چھُ اکھ وٲرڈ ترٛٮ۪ن حرفن پٮ۪ٹھ، عین، را، با، عرب۔ یہِ چھُ ایکچولی استعمال گژھان یِتھ کٲٹھۍ أسۍ دپان چھِ قرآن مقدس لگٲیِو اعراب۔ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ امہِ سۭتۍ چھِ زبٲنۍ پوچھر میلان، زبٲنۍ چھِ فصاحت میلان، زبٲنۍ چھِ خوش لہانی، خوش بیٲنی میلان۔ کمہِ سۭتۍ؟ اعرابو سۭتۍ۔ یہِ عرب چھُ روٗٹ وٲرڈ اعراب، اصل مطلب گوٚو امیُک فصاحت، اصل زبان وٲلۍ۔ یِمن بلاغت و فصاحت زبٲنۍ منٛز، خوش بیٲنی پننہِ زبٲنۍ منٛز ٲس، تِم ٲسۍ باقین لوٗکن پننہِ زبٲنۍ ہٕنٛدِ اعتبار، تِم ٲسۍ باقین لوٗکن پننہِ زبٲنۍ ہٕنٛدِ اعتبار کمتر سمجھان۔ تمہِ لحاظ ٲسۍ تِم پننِس پانس عربٕکۍ ونان اور باقین لوٗکن ٲسۍ عجمٕکۍ ونان۔ عجمٕکۍ مطلب گوٚو گوٗنٛگے، سمجھن وٲلۍ نہٕ کینٛہہ، پوٗرٕ زانن وٲلۍ نہٕ، کتھ کرٕنۍ تگان نہٕ کرٕنۍ کینٛہہ۔ یِتھ کٲٹھۍ اسہِ چھِ ییٚمہِ ساتہٕ أسۍ مین سٹریٖم کُن وسان چھِ، تِمن چھِ دوٗرِ تران سانہِ پکنہٕ ٹٔکنہٕ یا کتھِ باتھِ تل یا آدابو تل فکرِ، یِم چھِ گامٕکۍ۔ یُس جیکٹ، یُس بنیان، یُس پھٮ۪رن، یُس شٲٹ کانٛہہ 300 لگہِ، تِم چھِ تتھ یکدم ساسس پٮ۪ٹھ واتناوان اسہِ وٕچھِتھ۔ یہِ ہسا چھُ ساسس پٮ۪ٹھ۔ یکدم چھُ تِہُنٛد طریٖقہٕ بدلان، سون اندازے وٕچھِتھ۔ یِتھ کٲٹھۍ ٲسۍ عربٕکۍ پننِس پانس ہاے فاے سمجھان، باقٕے لوٗکن کران عجم تصور، پننِس پانس ٲسۍ ونان عرب۔ یہِ زٲنِتھ ہم عربی ہیں، نہ کہ عربی بولنے والے، بلکہ ہم فصیح ہے، ہم اچھے ہیں، ہم ان سے زبان سے بھی اچھے ہیں، کاروبار سے بھی اچھے ہیں، ہر لحاظ سے۔ اور یِتھ کٲٹھۍ چھِ ڈکشنری لحاظ امِچ وضاحت آمٕژ کرنہٕ، یہِ چھُ عرب۔ عرب کِتھ کٲٹھۍ آو وجوٗدس یا یہِ کمہِ آیہِ چھُ وجوٗدس؟ یہِ ہیٚکِو تُہۍ جیوگرافی یا ہسٹاریکلی اصل پٲٹھۍ لٔبِتھ۔ عرب کِتھ کٲٹھۍ چھُ وجوٗدس آمُت؟ وٕنکٮ۪ن چھِ جیوگرافی دپان عرب کیٛاہ سا چھُ؟ یہِ چھُ اکھ جزیٖرٕ۔ جزیٖرٕ چھُ تۄہہِ پتہٕ کیٛاہ گوٚو؟ یعنی أمِس چھُ چاروں طرف آب۔ یہِ چھُنہٕ سارنٕے سمجھ تہِ یِوان کہِ یہِ چاروں طرف کِتھ کٲٹھۍ چھُ عربس آب۔ جنوب مغربس منٛز چھِ اتھ ریڈ سی، بحرِ احمر، بحیرہ احمر یتھ أسۍ ونان۔ کمہِ اَندٕ؟ جنوب مغرب، یتھ أسۍ ونان چھِ ناردرن ویسٹرن، ناردرن ویسٹرن ریجن۔ یُس اتھ چھُ ناردرن ویسٹرن ریجن، یُس اتھ چھُ، تتھ منٛز چھُ ریڈ سی، پوٗرٕ جنوب یُس چھُ، ناردرن ریجن، تتھ منٛز چھُ خلیج عدن۔ خلیج عدن دٔپِتھ، خلیج چھِ وَنان أسۍ گُلف۔ اِنگلِشَس منٛز چھِ أسۍ وٲڈ کران استعمال اَمہِ خٲطرٕ گُلف۔ عدن چھُ یمنُکُے اکھ حصہٕ اکھ۔ ٹھیٖک چھا؟ یہِ چھُ عربی۔ جنوب مشرق چھُ بیٛاکھ حصہٕ۔ عربٕچ کتھ چھِ۔ جنوب مشرق، یعنی ایسٹرن ناردرن، جنوب۔ اچھا، جنوب چھا ساوُتھ خٲطرٕ استعمال؟ کِنہٕ شمال چھُ گژھان ساوُتھ خٲطرٕ؟ اچھا، تیٚلہِ گوٚو، تیٚلہِ تھٲیزیو یاد، ساوُتھ ایسٹس منٛز چھُ بحیرہ عرب، عربین سی۔ ساوُتھ، بالکل صحیح۔ جنوب چھُ گژھان ساوُتھ خٲطرٕ۔ ساوُتھس منٛز چھُ اَتھ یِوان، ہۄتٮ۪تھ وَنیٛاو مےٚ جنوب مغرب، تَتٮ۪تھ تہِ گوٚو تیٚلہِ ویسٹ ساوُتھ۔ ویسٹ ساوُتھس منٛز چھُ اَتھ یِوان بحیرہ احمر اور ویسٹ ایسٹس منٛز چھُ اَتھ یِوان ویسٹ ایسٹ، جنوب مشرق، ساوُتھ ایسٹ۔ شمال مشرقس منٛز چھُ اَتھ یِوان خلیج فارس۔ شمال ناردرن ایسٹرن۔ نہ، مشرق۔ محمد کے جانچنے والے کی طرف دیکھا ہے تو تب کہتا ہے، اس نے محمد کی تواریخ لکھنے والوں کی طرف دیکھا ہے تو تب یہ کہتا ہے، اس نے تواریخ، حضور صلی اللہ علیہ وسلم کی سیرت اپنانے والوں کے لکھے ہوئے قلم کی طرف دیکھا ہے تو یہ کہتا ہے، ورنہ اس کی جسارت ایسے کہنے کی نہیں۔ لیکھان برونٛٹھ کُن، بلکہ اس کی اشاعت کے ذمہ دار رسول عربی صلی اللہ علیہ وسلم۔ ہے، تلوارِ سۭتۍ نسا پھٔہلیو دیٖن کینٛہہ۔ امیُک پھہلاونُک ذمہٕ وار چھُ حضرت رسول کریم صلی اللہ علیہ وسلم۔ کیٛاہ رسول کریم سُنٛد کیٛاہ چھُ یہِ پھہلاونُک؟ بذات خود رسول کریمس منٛز کیٛاہ کیٛاہ چیٖز اوس؟ دپان، ایمان، ایقان، ایثار اور اوصاف حمیدہ تھے۔ رسول کریم صلی اللہ علیہ وسلم کا ایمان، ایقان، ایثار اور اوصاف حمیدہ تھے۔ یہِ تلوارِ سۭتۍ نسا پھٔہلیو کینٛہہ۔ رسول کریم صلی اللہ علیہ وسلمس منٛز یُس پنُن جذبہ ایمان، جذبہ ایقان، جذبہ ایثار، بیٚیہِ یُس تِمن منٛز جذبہ اوصاف حمیدہ اوس، یہِ ہسا پھٔہلیو دین اسلام۔ ان صفات نے لوگوں کے دلوں کو مسخر کر لیا تھا۔ تِم ٲسۍ عالمِ کائناتٕکۍ دِل نِمٕتۍ پانس ؤلِتھ، پانس کُن نِمٕتۍ مسخر کٔرِتھ، پانس کُن نِمٕتۍ رٲغب، attracted. All the hearts of the people were attracted towards the Prophet Muhammad صلی اللہ علیہ وسلم by his actions, by his deeds. All whatever he was doing, they attracted. the hearts of the people. پتہٕ کیٛاہ فرماوان؟ یورپی اقوام جنوبی افریقہ میں اسلام کو سرعت کے ساتھ پھیلتا دیکھ کر خوف زدہ ہے۔ یہِ وَنہٕ بہٕ برونٛٹھ تہِ وۄنۍ۔ عالمِ افریقہ، عالمِ یورپ ہسا چھُ اسلامس کھوژان وٕنکیٚس ییٚمہِ آیہِ یہِ پھٲلان۔ یہِ کٔمۍ سٕنٛدۍ وٲڈٕس چھِ؟ رابندر ناتھ ٹیگور۔ وٕچھِو کیٛاہ وَنان۔ اسلام دنیا کے مذہبوں میں سب سے بڑا مذہب ہے۔ اگر تۄہہِ ساروی کھۄتہٕ بوٚڑ مذہب چھُو وٕچھُن، بہتریٖن مذہب چھُو وٕچھُن، سُہ وٕچھُن عالمِ اسلام۔ مےٚ وَن سا، رابندر ناتھ ٹیگور، ژےٚ کِتھ کٲٹھۍ چھُکھ وَنان یہِ؟ دوٚپُن، بہٕ چھُس تہِ پَران یہِ تۄہہِ مُسلمان سٕنٛدیو محمدن کوٚرمُت چھُ۔ تَمہِ مُطابِق چھُس یہِ وَنان۔ ورنہ اگر یہِ أزکِس مُسلمانَس رابندر ناتھ ٹیگور وۄنۍ وٕچھِ ہا، یہِ دَپہِ ہا، اگر ساروی کھۄتہٕ بدتریٖن وٕنکٮ۪ن چھُ، تیٚلہِ چھُ۔ کیٛازِ؟ سون گُفتار، کردار، اُٹھ بیٹھ، یہ سب کچھ ختم ہو چکا ہے۔ پتہٕ لیکھان دپان، میں آج سیرت النبی صلی اللہ علیہ وسلم کے مبارک موقع کو غنیمت سمجھ کر اس سے فائدہ حاصل کرنا چاہتا ہوں۔ بہٕ چھُس، رابندر ناتھ ٹیگور دپان، بہٕ ہسا چھُس غنیمت زانان سُہ موقعہٕ زِ مےٚ میلیو سیرت النبی مطالعہ کرنُک تہِ موقعہٕ۔ بہٕ پرٕ سیرت النبی، بہٕ تُلہٕ امہِ نِش فٲیدٕ۔ یہِ کیٛاہ تُلہِ فٲیدٕ؟ ہے، فٲیدٕ کیٛاہ تُلہِ؟ اتہِ چھا رۄپیہِ زیننہِ سیرت النبی پران پران؟ اتہِ ما چھُ فٲیدٕ سُہ، اتہِ زینہِ رۄپیہِ رابندر ناتھ ٹیگور؟ تیٚلہِ کیٛاہ تُلہِ فٲیدٕ؟ یہِ ہیٚچھِ اوصافِ حمیدہ، یہِ ہیٚچھِ اُٹھ بیٹھ، یہِ ہیٚچھِ پکُن ٹُکُر، یہِ ہیٚچھِ لیکھُن، یہِ ہیٚچھِ قلمُک کردار، یہِ ہیٚچھِ وننُک کردار، یہِ ہیٚچھِ سونٛچنُک کردار۔ سب کچھ درِ مصطفیٰ سے مل رہا۔ پتہٕ لیکھان اتہِ پتہٕ، اور مسلمان بھائیوں کے ساتھ نبی اعظم صلی اللہ علیہ تعالیٰ وسلم کے پیغام رحمت کا مطالعہ کر رہا ہوں۔ اسلام کا پیغام ساری دنیا کے لیے ہے۔ امہِ پتہٕ ووٚن، ہے، بہٕ ہسا چھُس ونان، بہٕ ونہٕ ہا یِمن سارنٕے لوٗکن، یہِ سارے اسلام یُس چھُ، یہِ ہسا چھُ عالمِ دُنیا خٲطرٕ، نہ کہِ عام چُنے ہوئے فردن خٲطرٕ۔ رابندر ناتھ ٹیگور، بہٕ حض ییٚتہِ اکھ، یہِ ہسا یہِ، ہندو مذہبُک پیروکار ترٲوِتھ پنُن مذہب، بیٚیہِ مذہبُک مطالعہ کرُن، پتہٕ امہِ آیہِ وٲڈٕس دیُن، یہ چھوٹی بات نہیں۔ مدعی لاکھ کے لیے کافی ہے گواہی تیری۔ چھُنہ شعر؟ مدعی لاکھ کے لیے کافی ہے گواہی تیری۔ ہاں؟ ساروی کھۄتہٕ بہتریٖن ییٚلہِ غٲرٕے کرِ تعریٖف، تٔمۍ سٕنٛز شانہِ مُتعلِق کیٛاہ چھُ وَنُن؟ بہٕ چھُس شارٹس منٛز وَنان، اِلابریشن چھُس نہٕ بہٕ دِوان کینٛہہ، تاکہِ تھوڑا بہت روزِ تُہنٛدٮ۪ن ذہنن منٛز تہِ رَژھ کھنٛڈ۔ سادھو ٹی ایل وسوانی چھُ بیٛاکھ اکھ سکالر، ہندو، گریٹ سکالر۔ یہِ لیکھان، میں حضرت محمد صلی اللہ علیہ وسلم کو رِنِش بجا لاتا ہوں، یعنی بہٕ چھُس محمد صلی اللہ علیہ وسلم سُنٛد شُکر ادا کران۔ وہ دنیا کی ایک عظیم الشان ہستی ہے، وہ ایک قوت تھی جو انسان کی بہتری کے لیے صرف ہوئی۔ یہِ چھِ أمۍ سٕنٛدۍ وٲڈٕس۔ ایامِ سلف، پٔتمٮ۪ن ہٕنٛدۍ دۄہ، کی داستان کا مطالعہ کرو تاکہ تمہیں اس کی شوکت و سطوت کا پتہ چلے۔ تُہۍ وٕچھِو تٔمۍ سُنٛد وزن، تٔمۍ سٕنٛز گہرٲیی، تٔمۍ سُنٛد کردار، تٔمۍ سُنٛد گُفتار، ایامِ سلف، تٔمۍ سٕنٛدۍ اپنٲیِو تُہۍ، وٕچھِو تُہۍ، پٔرِو تُہۍ پٔتِم دۄہ۔ بادشاہ اور روحانی رہبر ہوتے ہوئے، اگرچہ سُہ اَکہِ اَندٕ بادشاہ اوس، بیٚیہِ اَندٕ اوس لوٗکَن تعلیٖم تہِ دِوان، وہ اپنی گلیم کو خود پیوند لگاتے تھے، تِم ٲسۍ پننِس ؤلمٕتِس بیٚیہِ تہِ پیوند کران، بادشاہ آسنہٕ باوجوٗد۔ یہِ کوٗتاہ سیرتُک پہلو چھُ سانٮ۪ن بادشاہن ہٕنٛدِ خٲطرٕ۔ سٲنِس بادشاہس چھُ آسان بوٗٹھ لچھِ رۄپیُک لٲگِتھ، کوٹ چھُ آسان ساسہٕ بٔدِ رۄپیُک لٲگِتھ، مگر ہورٕ چھُ آسان، وُنۍ ٲسۍ أسۍ بوزان ییٚتٮ۪ن، اکھ بُزرگ اوس اَسہِ وَنان ییٚتٮ۪ن یی، أکِس غریٖبَس چھُنہٕ بِچٲرِس کوٹھَس اکھ سایڈ تہِ کُنہِ۔ سُہ کوٹھ کَمیُک چھُ بَنیومُت؟ سُہ چھُ کَنٮ۪ن ہُنٛد بَنیومُت۔ چھِ کیٛاہ تَتھ منٛز بَسان؟ بَسان چھُ بِچور اکھ گُجُر۔ یہِ چھُ سٲنِس سیاست دانَس، یہِ چھُ سٲنِس گامہٕ سرپنچَس، یہِ چھُ سٲنِس گامہٕ زِٹھِس، اوقاف وٲلِس، اَمہِ علاقہٕ کِس زِٹھِس سیٖرتُک اثر پیوٚمُت۔ ہُہ چھُ ہورٕ بذاتِ خۄد عالمِ کائناتُک مُفکِر، عالمِ کائناتُک بادشاہ، پروردگارِ کریٖمن چُنمُت بادشاہ، پانس لاگان پیوند، پانس کران یتھ پیوند، یتھ یہِ ہسا یہِ جامہ اطہرس۔ مگر أکِس مُسلِم معاشرٕ کِس فردس سُنٛد فاقہٕ دیُن چھُنہٕ برداشت کران کینٛہہ۔ مےٚ ووٚن پٔتمہِ لٹہِ تہِ یہِ شعر، بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان فاقہٕ ہتۍ، فاقہٕ گی ہُنٛد شک نہٕ پاوان، رحمتن للعالمین۔ فاقہٕ گی ہُنٛد شک نہٕ پاوان، رحمتن للعالمین۔ پوٚژھ یِوان، پوٚژھ یِوان، آرام تراوان، خِرقہٕ وۄتھرُن چھِس کران، پان میٚژِ پٮ۪ٹھ ڈاپھ تراوان۔ رحمت۔ ذرا غور کیجیے، اب ہمیں کیا ہو گیا اور سیرت ہمیں کیا درس دے رہی ہے۔ غیر مسلموں، ہندو، بدھ مذہب، کرسچینٹی، یہودیت، نصرانیت، جینزم پر کیا اثر تھا؟ ہم نے اس سیرت النبی صلی اللہ علیہ وسلم کو کتنا بگاڑا ہے، یہ ذہن میں خیال کیجیے۔ وٕچھتو وۄنۍ یہِ کیٛاہ چھُ لیکھان اَتہِ پٮ۪ٹھ۔ منٛزٕ باگ ترٛاوٕ بہٕ کینٛہہ أمۍ سٕنٛدۍ سینٹینس۔ ہاں، لوگوں نے انہیں ایذا دی، لوگو دیُت تٔمِس تکلیف، اور ان کی زندگی خطرے میں پڑ گئی، زندگی مبارک پیٚیہِ خطرس منٛز، لیکن انہوں نے اپنے فرائض کی ادائیگی میں کبھی کوتاہی نہ کی۔ تِمو ژھٕن نہٕ پنٕنۍ کٲم ترٛٲوِتھ کینٛہہ۔ اَتھ مُتعلِق چھُ تۄہہِ سیٖرتس منٛز واریاہ بوزُن انشاءاللہ برونٛہہ۔ وہ امن و راستی کی تلقین کرتے رہے، تِم روٗدۍ بیٚیہِ تِمن درس دِوان، بایو، تُہۍ چھِو میٲنۍ بٲے، تُہۍ چھِو میٲنۍ ہمساے، تُہۍ چھِو میٲنۍ سوسایٹی، تُہۍ کٔرِو امن قٲیِم، تُہۍ روٗزِو صحت و سلامتی سان۔ چھُ کُس یہِ شخصیت أمۍ سُنٛد مراد؟ دپان محمد صلی اللہ علیہ وسلم پیغمبر اور رہبر تھے۔ یہِ ہسا اوس پیغمبر تہِ تہٕ مگر وتہٕ ہاوُک تہِ۔ یہِ اوس سروجنی نائیڈو، مشہوٗر مصنف ہندوستان، مشہوٗر مصنف، لیکھان، میرا تعلق ایک ایسے مذہب سے جو عام طور سے الہی مذہب کے دائرے سے خارج سمجھا جاتا ہے۔ میون تعلق چھُنہٕ تتھ مذہبس سۭتۍ کینٛہہ یُس زن اکھ خداے تعالیٰ سُنٛد دیُتمُت مذہب آسہِ۔ لوٗکن منٛز چھُ یہِ تصور، یہِ نہ سا چھُ خداے تعالیٰ سُنٛد دیُتمُت تصور کینٛہہ۔ یِم چھِ وٲڈٕس بہٕ ونان سروجنی نائیڈو ہٕنٛدۍ۔ یعنی أمۍ سُنٛد غرض چھُ، نہ چھَس بہٕ یہوٗدۍ، نہ چھَس بہٕ نصاران، نہ چھَس بہٕ مُسلمان۔ بہٕ ہسا چھَس یِمو مذہبو نِش بالا، الگ۔ یعنی اس کی بنیاد الہامی کتب پر نہیں۔ اہنٛدِ مذہبٕچ، سروجنی نائیڈو ہٕنٛدِ مذہبٕچ بُنیاد چھَنہٕ تِمن کِتابن پٮ۪ٹھ کہِ یِم آسمٲنی نٲزِل چھِ گٔمژٕ۔ تاہم میں اپنے آپ کو اس قابل پاتی ہوں کہ اس عالمگیر اخوت کا آپ کے سامنے اعتراف کروں۔ تیٚلہِ تہِ وَنہو تۄہہِ بہٕ اکھ سۄ کتھ، مےٚ پزِ امہِ کتھِ ہُنٛد اعتراف کرُن، مےٚ پزِ یہِ مانُن زِ عالمہِ دُنیاہس منٛز بھائی چارہ، امن، باقٕے چیٖز کیٛاہ چھُ، مےٚ ہسا پزِ امہِ کتھِ ہُنٛد اعتراف کرُن، جس کے نقش میرے دل پر موجود ہے، ییٚمِکۍ نقش میٲنِس دِلس کھٔنِتھ چھِ۔ یہِ چھُ سروجنی نائیڈو ونان۔ وۄنۍ چھُ انتظار، یہِ ما ونہِ بُدھ مذہب، یہِ ما ونہِ کرسچینٹی، یہِ ما ونہِ یہوٗدیت، یہِ ما ونہِ نصرٲنیت، یہِ ما ونہِ بدل کانٛہہ، یہِ ما ونہِ پننٮ۪ن اُستادن ہٕنٛز کتھ۔ نہ، کیٛاہ دپان؟ دپان، اور حضرت محمد صلی اللہ علیہ وسلم کی پاکیزہ اور شاندار کوششوں کا نتیجہ ہے۔ دپان، سُہ ہسا چھُ محمد صلی اللہ علیہ وسلم کاوشن ہُنٛد نتیجہ کہ پیغمبر اسلام کو اس کے عالیشان اور عجیب غریب صداقت کا پورا علم۔ پتہٕ ونان یہِ برونٛٹھ کُن پورا علم تھا۔ پتہٕ چھِ اتھ برونٛٹھ کُن وضاحت کران، انسانس کمہِ آیہِ ہیٚچھنو، أمۍ کیٛاہ ہیٚچھنو، تیوٗت ونہٕ نہٕ بہٕ ییٚتٮ۪ن کینٛہہ۔ بہٕ چھُس ونان تۄہہِ ژھوٚٹۍ ژھوٚٹۍ اقتباسات۔ حضرت علامہ خواجہ غریب الدین نواز سٕنٛدِ اثرٕ سۭتۍ کیٛاہ پیوٚو ہندوستان کٮ۪ن لوٗکن پٮ۪ٹھ اثر؟ مگر ییٚلہِ یِمو لوٗکو یا تہِ ڈائریکٹ سیرت النبی یُک مطالعہ کوٚر، یا تہِ وٕچھُکھ خواجہ غریب نوازس ہیوٗ مُسلمان۔ ٹھیٖک چھا؟ یہِ چھا تۄہہِ کتھ تران فِکرِ؟ یِتھَے کٲٹھۍ چھِ دیوان سنگھ مفتوٗن لیکھان، أمۍ چھُ لیوٚکھمُت رطب اللسان۔ ہاں؟ ٲدۍ اچانک وٕچھِو، مےٚ چھُنہٕ یَتھ پٮ۪ٹھ ٲس نہٕ مےٚ ٲدۍ پتہ کہِ وٕنکیٚس آو سُے حدیث مقدس یُس مےٚ ٲدۍ ذِکِر کوٚر۔ مےٚ چھُ تۄہہِ ییٚمہِ برونٛٹھ تہِ ووٚنمُت، یہِ چھُ آسان ایکچُولی پروردگارِ کریٖمس کرُن۔ کُنہِ دۄہس چھُ آسان کانٛہہ ذِکِر خاص۔ ٲدۍ اوس مولوی صٲب پران ابو جہلس پٮ۪ٹھ واز، ییٚمِس عبداللہ بن ابیس پٮ۪ٹھ۔ جمعہس پٮ۪ٹھ اوس نا عبداللہ بن ابیس پٮ۪ٹھ پران مولوی صٲب واز۔ ییٚمِس بُزرگس ٲسا پتہ عبداللہ بن ابی سٕنٛز واز؟ أمۍ پٔر نٮ۪ماز خبر کتہِ، مگر أمۍ تہِ کٔر عبداللہ بن ابی سٕنٛز کتھ۔ یہِ چھُ اللہ تعالیٰ سُنٛد اتفاق۔ مےٚ چھُ تۄہہِ ییٚمہِ برونٛٹھ تہِ ووٚنمُت، کینٛہہ اتفاق چھِ زندگی منٛز تِم گژھان، یہِ انسان دۄہلہِ کران آسان، تی چھُ ذِکِر حساب۔ أسۍ ٲسۍ ٲدۍ کران ذِکِر، افضل الجہاد کلمۃ الحق عند السلطان، کٲنٛسہِ طاقتورس نِش، کٲنٛسہِ بادشاہس نِش پوٚز ونُن چھُ ساروی کھۄتہٕ بوٚڑ جہاد۔ یہِ حدیث مقدسہ ووت أکِس سِکس نِش، تٔمِس اوس ناو دیوان سنگھ مفتوٗن، مفتوٗن اوس تٔمِس لقب، دیوان سنگھ اوس ناو۔ امہِ ورٲے ہیٚکِو تُہۍ 2012 ماہنامہ کنز الایمان جنوری پٮ۪ٹھ دسمبرس تام پٔرِتھ۔ سرجیت سنگھ لامبا چھِ لیکھان تتھ منٛز ٹاپک، صرف مسلم پر محمد کا اجارہ تو نہیں ہے۔ مےٚ چھِ تِم بہوے رسالہٕ موجوٗد پانس نِش تھٲومٕتۍ سیرت النبی۔ تِم چھِ سُہ بہوے قٕسطہٕ لیکھان نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس سیرتس مُتعلق۔ سرجیت سنگھ لامبا چھُس ناو، سِکھ چھُ، بہٕ وٕنکیٚس تہِ چھُ، پتہٕ چھُ سُہ لیکھان، یعنی ہے مُسلماننٕے یوتن چھُنہٕ محمدس پٮ۪ٹھ حق کینٛہہ، اَسہِ تہِ چھُ حق۔ یہِ پیوٚم ییٚتٮ۪ن یاد، دیوان سنگھ مفتوٗن کیٛاہ چھُ لیکھان، ییٚلہِ أمۍ یہِ حدیث بوٗز، یہِ چھُ لیکھان، دپان چھُ، ان ہونٹوں کی قدر و قیمت کا اندازہ ہی نہیں کیا جا سکتا ہے جن سے یہ الفاظ نکلے ہیں۔ ہے، ییٚمۍ یِژٕے ہن ؤنۍ۔ بہٕ چھُس دَپان، أمِس چھِ یِژٕے ہَنہِ پٮ۪ٹھ نظر پیٚمٕژ۔ ییٚلہِ یہِ سورُے پَرِ، یُتھ کیٛاہ وَنہِ؟ ییٚمۍ یِژٕے ہن پٔر، تٔمۍ ووٚن، دوٚپُن، ہے، یِمن ہوٗنٹے لبہٕ مُبارکن کُس سا ہیٚکہِ قدر قۭمتھ کٔرِتھ، ییٚمۍ یِم الفاظ ؤنۍ۔ اَمہِ پتہٕ وٕچھِو تُہۍ، کمہِ آیہِ چھُ لوٗکن پٮ۪ٹھ پیوٚمُت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلمن ہُنٛد اثر۔ تقریباً ونہٕ ہا بہٕ، یوٗتاہ مےٚ پننہِ مُطالعہٕچ نظر چھِ، 750 انٹرنیشنل سکالرن ہُنٛد چھُ مےٚ نِش مواد موجوٗد، یتھ پٮ۪ٹھ بہٕ یہِ اکھ سورُے وضاحت تۄہہِ کرٕ ہا۔ وۄنۍ چھُس بہٕ ونان کینٛہہ چیٖدٕ چیٖدٕ، یِم زن وٕنکیٚس پرامننٹ پرسنالٹیٖز وٕنکیٚس مشہوٗر چھِ گٔمژٕ، اڑٮ۪ن سکالر زانن نہٕ کِہیٖنۍ، وۄنۍ چھُس بہٕ یِم تۄہہِ تِہِنٛدۍ چند چند اقتباسات ونان۔ سٲری پیج تہِ چھُس نہٕ بہٕ تِہِنٛدۍ ونان کینٛہہ، مگر 750 کھۄتہٕ زٲیِد اقتباسات چھِ مےٚ نِش یِم موجوٗد۔ سوامی لక్ష్మణ్ جی مہاراج، یہِ وٕچھِو کیٛاہ چھُ لیکھان۔ أمۍ چھِ لیٖچھمٕژ کِتاب عرب کا چاند۔ کیٛاہ چھُ لیکھمٕژ کِتاب؟ عرب کا چاند۔ لیکھان، ایامِ طفولیت سے لے کر قریباً 25 برس کی عمر تک چچا بھتیجا دونوں شراکت میں کاروبار کرتے رہے۔ ہے، 12 وٕہٕرۍ پٮ۪ٹھ کوٚر رسول کریم صلی اللہ علیہ وسلمن تجارت سٹارٹ، چھُنہ اَسہِ اسلامی دور، طفولیت، بچپن پٮ۪ٹھ۔ اَسہِ چھِ پَیی 12 ؤری ٲسۍ تَمہِ ساتہٕ عمر۔ 25 ؤرین روٗد کران رسول کریم تہٕ أمۍ سُنٛد چیٚچہِ پانہٕ ؤنۍ پیٚتٕر اِکوَٹَے۔ اپنی صداقت اور سچائی اور خوش معاملگی سے کاروبار میں بڑی شہرت حاصل کی۔ تیُتھ کوٚرُن تجارت، أمۍ کٔر یہِ شہرت حاصل کہ یہاں تک کہ لوگ آپ کو امین الصادق کے خطاب سے یاد کرنے لگے۔ لوٗکو لوگ یہِ کَمہِ کَمہِ خطاب سۭتۍ یاد کرُن؟ یا تہِ ووٚنُکھ، ہو، رسول کریم صلی اللہ علیہ وسلم چھُ عالمِ کائناتس منٛز کیٛاہ؟ امین، امانت دار۔ یا دوٚپُکھ، رسول کریم چھُ عالمِ کائناتس منٛز صدیق، ساروی کھۄتہٕ پٔزۍ یور۔ مگر بۄن کُن چھُ یہِ رقم طراز کران، بۄن کُن پننہِ کِتابہِ منٛز، عرب کا چاندس منٛز چھُ یہِ لیکھان، بہٕ وَنہٕ نہٕ سٲرٕے ہن کِہیٖنۍ، بہٕ وَنہٕ أڑ ہن اَمہِ منٛز۔ دَپان، یُس ہسا تجارت کرِ، تٔمِس چھُ کُنہِ نتہٕ اَکہِ نتہٕ بیٚیہِ رنگہٕ، کُنہِ نتہٕ کُنہِ قٕسمُک اَپُز پٮ۪وان وَنُن، غلط پٮ۪وان وَنُن، ییٚمہِ سۭتۍ تٔمِس امیٖن لفظ یاد سۭتۍ کرِ ہن نہٕ کینٛہہ، صدیق وَنہِ ہن نہٕ تٔمِس کینٛہہ۔ مگر تُہۍ وٕچھِو سا، أمۍ کَمہِ آیہِ آسہِ تیٚلہِ تجارت کوٚرمُت اَتھ عمرِ منٛز، یَتھ عمرِ منٛز اَپزیُک مرتکب گژھان چھُ، غلطین ہُنٛد مرتکب گژھان چھُ، کُنہِ نتہٕ کُنہِ قٕسمُک غلط کرنہٕ خٲطرٕ مجبوٗر گژھان۔ أمۍ ہسا کوٚر اتھ منٛز تہِ تمہِ آیہِ پنُن تجارت، تمہِ آیہِ ہسا پکنوو أمۍ پنُن نظام۔ اتھ عمرِ منٛز کوٚر أمۍ لقب حٲصِل امیٖن صادق۔ یہِ کُس چھُ لیکھان؟ لشمن۔ گوتم بدھ۔ گوتم بدھ چھُ ایکچولی واریاہ برونٛٹھ، یہِ چھُنہٕ امہِ پتہٕ کینٛہہ، یہِ چھُ برونٛٹھ، مگر یہِ چھُ کران اکھ پریڈکشن۔ گوتم بدھ چھُ کران پریڈکشن۔ پریڈکشن کیٛاہ چھُ دپان؟ جب ایک پیغمبر مر جاتا ہے تو اس کا مذہب کچھ عرصہ تک ترقی کرتا ہے۔ ییٚلہِ اکھ پیغمبر یِوان چھُ، تٔمۍ سُنٛد مذہب چھُ کینٛژس کالس پکان، تی یا؟ پوٚک برونٛٹھ پکھ، یہاں تک کہ وہ آخر کار ختم اور فنا ہو جاتا ہے۔ سُہ مذہب چھُ پتہٕ ختم گژھان۔ چاہے آدم آو، شیث آو، ادریس آو، یحییٰ آو، یُس آو سُہ آو۔ اس وقت ایک دوسرا پیغمبر آتا ہے۔ امی وقتہٕ چھُ یِوان بیٛاکھ پیغمبر۔ موسیٰ درٛاو، عیسیٰ آو۔ چھُنہ؟ جو صداقت کے بولے ہوئے سبق کو یاد دلاتا ہے۔ یُس پٔزِ سبقٕچ کتھ چھُ یاد پاوان۔ او، یہِ نہ اوسوٕ دیٖن کینٛہہ۔ دیٖن حظ چھُ اصلی یہِ۔ ٹھیٖک چھا؟ ابراہیم آو، تٔمۍ پوو یاد آدم علیٰ نبینا علیہ الصلوۃ والسلام، نوح علیٰ نبینا علیہ الصلوۃ والسلام۔ آو؟ یِتھے کٔنۍ موسیٰ آو، تٔمۍ پوو بیٛاکھ یاد، عیسیٰ آو، تٔمۍ پوو پٔتِم یاد۔ وۄنۍ کیٛاہ لیکھان اَتہِ پٮ۪ٹھ؟ میرے بعد آنے والا پیغمبر رسول رحمت یا رحمت للعالمین ہوگا۔ او بُدھ مت مانن والیو، مےٚ پتہٕ یُس پیغمبر ییٖوٕ، سُہ نہ آسہِ میون نہ مٲنۍزیو تَمہِ ساتہٕ کینٛہہ، میٲنۍ کتھ ژھٕنۍزیو تَمہِ ساتہٕ نیگلیکٹ کٔرِتھ۔ سُہ آسہِ رسول رحمت، تٔمِس آسہِ لقب رحمت للعالمین، اور اس کا پیغام ابدی اور لافانی ہوگا۔ یُس سۄ کتھ ونِوٕ، سُہ سیلبس یُس دیٖوٕ، ہندوستانُک جے کے بورڈ ٲسۍتن یا CBSE board ٲسۍتن، امریکہُک کانٛہہ بورڈ ٲسۍتن، اکھ ؤری، زٕ ؤری، ترٛےٚ ؤری، ژور ؤری سیلبس بناونو یِم، سُہ سیلبس بدلیو، مگر یُس سُہ ییٖوٕ سیلبس ہٮ۪تھ، وہ آج لے کر آئے گا، قیامت تک وہ سیلبس نہیں بدلے گا، جو ہوگا قیامت تک وہی رہے۔ بُدھ مذہب، انسائیکلوپیڈیا بونانیکا چھِ کتاب، یہِ چھُ تتھ منٛز۔ کنور دت شرما کیٛاہ چھُ لیکھان؟ محمد صلی اللہ علیہ وسلم جمالِ کبریائی کی وہ شہ رنگ و نور ہے۔ ہے، ییٚلہِ ژٕ وٕچھکھ محمد صلی اللہ علیہ وسلم، ہے، سُہ ہسا چھُ سُہ نوٗرا، سُہ ہسا چھُ سُہ چمکوُن رنگا، سُہ ہسا چھُ سۄ ذاتا، جو ایک پیکرِ انسانی میں جلوہ گر ہو کر ظلمت کو تھا جہاں کو رشک صد جہاں بنانے آئی تھی اور بنا گئی۔ یہِ ہسا آو انہِ گٔٹِس منٛز انسانس نٮ۪بر کرنہٕ خٲطرٕ اور یہِ ترٛووُن روشن علاقس منٛز۔ پٔزۍ پٲٹھۍ ہسا ہیوٚک أمۍ یہِ انسان روشن علاقس منٛز ترٛٲوِتھ۔ أمۍ چمکوو أمۍ سُنٛد دیٖن، أمۍ چمکوو أمۍ سُنٛد دُنیا۔ امہِ علاوٕ چھُ کمال دیو بی اے بمبئی چھُ لیکھان، آریہ سماجی لیڈر لالا لاجپت راے ییٚمِس ونان ٲسۍ، تٔمۍ سٕنٛدۍ چھِ مےٚ نِش اقتباسات موجود۔ تٔمۍ سٕنٛز گژھِ پرٕنۍ سوانح عمری سوامی دیاتن، تٔمۍ سٕنٛز کِتاب۔ مسٹر دیوداس گاندھی، خلف مہاتما گاندھی، خلیفہٕ یُس اوس مہاتما گاندھیَس، یو کمپاوننٹ بُدھ لیڈر، یِم چھِ واریاہ کینٛہہ سکالر۔ تقریباً ووٚن مےٚ تۄہہِ 750 کھۄتہٕ زٲیِد سکالر چھِ یِم، یِم زن حضور صلی اللہ تعالیٰ علیہ وسلمس پٮ۪ٹھ پننہِ انداز، مختلف اندازو روشنی تراوان چھِ انجہِ کٔنِس پٮ۪ٹھ، سیرت نگٲری پٮ۪ٹھ، انسائیکلوپیڈیاہس پٮ۪ٹھ۔ مگر یُتُے یوتن نہٕ کینٛہہ، واپس ترٲیِو تُہۍ نظر یِمن انگریزن پٮ۪ٹھ کمہِ آیہِ اوس اثر پیوٚمُت رسول کریم صلی اللہ علیہ وسلمن ہُنٛد۔ تِم چھِ لیکھان أکِس جایہِ، اگر مسلمانوں کے دور اقتدار میں عیسائی کو جبراً مسلمان بنانے کی کوشش کی گئی، اگر ہسا مسلمان عیسائین پننِس دورس منٛز کوٗشش کرِہن مسلمان بننٕچ جبراً، تو عباسی خلفاء کے زمانے میں عیسائیوں کے لیے زندہ رہ جانا ہرگز ممکن نہ تھا۔ عباسی حکومت ییٚمہِ ساتہٕ ٲس، عباسی سلطنت ییٚمہِ ساتہٕ ٲس، کانٛہہ عیسٲے ہیٚکہِ ہا نہٕ زِندٕ روٗزِتھ کینٛہہ۔ کیٛازِ؟ تَمہِ ساتہٕ اوس تیوٗت زورَس منٛز مُسلمان۔ لیکن یہِ چھِ کِتاب، تُہۍ دٔپِو، یہِ کَمہِ پٮ۪ٹھ چھُ؟ ٹی ڈبلیو ارنالڈ۔ کِتابہِ چھُ ناو The Preaching of Islam, page number 50۔ اَتھ چھِ پَتہٕ واریاہ وضاحت کران۔ یہِ اوسُس بہٕ نیٹَس پٮ۪ٹھ تہِ سٔرٕچ کران، یہِ چھُ نیٹ پٮ۪ٹھ تہِ نیران، سیم پیج۔ سیم پیج چھُ یہِ نیٹَس پٮ۪ٹھ تہِ نیران، سیم وٲڈٕس چھِ نیران نیٹَس پٮ۪ٹھ۔ یہِ چھُ اِنگلِشَس پٲٹھۍ، بہٕ چھُس تۄہہِ اُردو اقتباسات وَنان۔ پَتہٕ چھِ برونٛٹھ کینٛہہ پیج پٔکِتھ وَنان، دَپان، لیکن مقامی، the native Christian یا کرسچینٹی، ہاں، مقامی عیسائی لوگ صلیبوں کے بجائے مسلمانوں کے اقتدار میں رہنے کو ترجیح دیتے تھے۔ اَمہِ بجایہِ زِ مُسلمانَن ہٕنٛدِ دورِ اقتدار نِش ژَلہِ ہن یِم عیسٲے، یِم ٲسۍ نہٕ ژَلان کینٛہہ۔ یِم ٲسۍ یَژھان یِہِنٛدسٕے دورَس منٛز بِہُن۔ کیٛازِ ٲسۍ یِم یِہِنٛدسٕے دورَس منٛز یَژھان بِہُن؟ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ فلاسفر لیکھان، what M what, Islamic Political Thought, page number 51 منٛز لیکھان، عیسائی عوام کو مسلمان حکمرانوں کے ماتحت بطور ذمی رہتے ہوئے یونان کے بازنطینی حکمرانوں کی ماتحتی کی نسبت زیادہ تحفظ اور بہتر زندگی میسر تھی۔ کیٛازِ؟ عیسائین ہسا ٲس مُسلمانن ہٕنٛدِس حکوٗمتس منٛزٕے ساروی کھۄتہٕ زیادٕ بہتر عزت و احترام میلان۔ یہِ کٕم چھِ لیکھان؟ انگریز سکالر۔ کس متعلق لیکھان تِم؟ نبی اکرم صلی اللہ نبی اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس سیرتس یا نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس قانوٗن اپناون والٮ۪ن متعلق۔ مگر ییٚلہِ اَسہِ معاشرٕ بِگوڑ، ییٚلہِ یہِ اَسہِ معاشرٕ ختم ژھُن کٔرِتھ، تُہۍ وٕچھِو اَسہِ پٮ۪ٹھ وۄنۍ کیٛاہ گوٚو۔ یِہوٚے انگریز یُس راتھ تتھ دپان اوس، اگر کرُن چھُ تہٕ بس، اگر کرنی ہے جہانگیری۔ یہِ ونیو ڈاکٹر علامہ اقبال۔ ہاے، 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 ہاے۔ کوٗتاہ پیوٚو یہِ قوم امہِ مِل، کوٗتاہ گوٚو یہِ دوٗر۔ قسم خدا کا کھا کر کہتا ہوں، کبھی کبھی آپ سوچو سمجھو، آپ بھی روئے گے۔ کئی بار ہمیں اس بات پہ رونا آتا ہے۔ علامہ اقبال صٲبن کمہِ آیہِ چھِ عکٲسی کٔرمٕژ أکِس مُسلمانس محمد صلی اللہ علیہ وسلمس کُن۔ دپان، اگر کرنی ہے جہانگیری، اگر ژےٚ بنُن چھُے بادشاہ، اگر کرنی ہے جہانگیری، محمد مصطفیٰ کی غلامی کر۔ ژٕ کر غلٲمی کٔمۍ سٕنٛز؟ غلٲمی کیٛاہ چھِ کران؟ مجھے سمجھائیے، اَسہِ چھا نبی کریم صلی اللہ علیہ وسلم ہُنٛد آز جامہ مبارک تُلُن، سُہ چھا چھلُن، تِہنٛدِس حجرِ اقدسس چھا ڈوٗن دیُن؟ کیا کرنا ہے ہمیں؟ کیا غلامی کرنی ہے ہمیں؟ وہ غلامی نہیں کرنی۔ ہم نے بس صرف محمد کو اپنانا ہے، محمد مصطفیٰ کی غلامی۔ عرب کا تاج سر پر رکھ۔ ژٕ بنکھ عربُک تہِ بادشاہ، شہنشاہ عجم ہو جا۔ بادشاہیتُک تاج یی لاگنہٕ مکۃ المکرمہ، مدینۃ المنورہ۔ عالمی دُنیاہس کرکھ بادشاہی۔ کمہِ سۭتۍ؟ خواجہ غریب نواز پٮ۪وان بیٚیہِ یاد اَتہِ۔ تٔمِس کٔمۍ دِژ عالمِ کائناتس منٛز سرفرٲزی؟ مےٚ دوٚپ، انگریز سکالر چھُ لیکھان، دپان چھُ، ہے، زٔمیٖنس تل چھُ شخصا بِہِتھ، مگر ہندوستان کٮ۪ن دِلن چھُ راج کران۔ ہاں؟ ہندوستان کٮ۪ن سارنٕے دِلن چھُ راج کران۔ زٔمیٖنس تل چھُ شخص بِہِتھ، دِلن چھُ وۄنۍ راج۔ کیٛازِ؟ اگر کرنی ہے جہانگیری محمد مصطفیٰ کی، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ ییٚلہِ یِہوٚے کتھ پٔتمہِ لٹہِ مےٚ ؤنمٕژ، ییٚلہِ یِہوٚے کتھ انگریزن باسے سٮ۪ٹھاہ مُشکل، ییٚلہِ انگریزن باسے سٮ۪ٹھاہ مُشکل یِہوٚے کتھ، ہو، یہِ کیٛاہ با بنہِ سانہِ خٲطرٕ مُشکل، محمد صلی اللہ علیہ وسلم ہُنٛد دیٖن پھٲلاوُن۔ تۄہہِ ترا کتھ فِکرِ؟ ییٚمہِ ساتہٕ یِمن انگریزن پٮ۪ٹھ امیُک اثر پیوٚو، یِمو کٔر کتھ، یِمو کٔر پانہٕ ؤنۍ اکھ چال اکھ، تہٕ یِمو نیوٗ اعلان کٔرِتھ۔ کِتاب چھِ Albert Hourani, Europe and the Middle East, page number 9 پٮ۪ٹھ۔ یہِ چھُ لیکھان، حضور صلی اللہ تعالیٰ علیہ وسلم جادوگر ہے اور آپ صلی اللہ علیہ وسلم رومن چرچ کے ایک کارڈینل تھے، جو آپ پوپ، یعنی جہاں پر آپ پوپ بننے کی تمنا میں ایک نئے مذہب کے بانی بن گئے۔ یِمو لوگ رسول کریم صلی اللہ علیہ وسلمس پروپیگنڈ بناوٕنۍ، تاکہِ یُس یِمن یہِ اتھ کرسچینٹی، یہودیتس پٮ۪ٹھ اثر لوٚگ نا پیٚنہِ، یِمو پھٲلٲو رسول کریم صلی اللہ علیہ وسلمس خلاف، پکنٲو یِمو آواز، یِمو پکنٲو اتھ خلاف مُہِم۔ ییٚلہِ یِمو مُہِم پکنٲو، مُہِم پکناوان پکناوان کوٚت پٮ۪ٹھ وٲتۍ یِم؟ مُہِم پکناوان پکناوان وٲتۍ اوٚت پٮ۪ٹھ۔ اسہِ مسلمانو، مےٚ وَنیٛاو پٔتمہِ لٹہِ تہِ اکھ شعر اکھ أتھۍ مُتعلق، ڈاکٹر صٲبنہِ حوالے وَنیٛاو مےٚ سُہ تہِ، علامہ ڈاکٹر، یہِ ہسا یہِ، سر محمد اقبال صٲبنہِ حوالے۔ مےٚ دَپیٛاو، یِمو دوٚپ، مےٚ کٔر تَمہِ ساتہٕ تَتھ تشریح تہِ، مےٚ دوٚپ، یِمو ہسا دوٚپ، یہِ ہسا، فکرِ عرب کو دے کر فرنگی تخیلات، فکرِ عرب کو دے کر فرنگی تخیلات۔ یِمن عربہٕ کٮ۪ن مُسلمانن دِیِو کُس خیال؟ انگریزی سونچ دِیِو یِمن، انگریزی ذہن دِیِو یِمن۔ حجاز و یمن سے دینِ محمدی کو نکال دو۔ أسۍ ہسا گژھو آسان کمہِ سۭتۍ؟ کیٛاہ گژھِ اَسہِ آسان؟ حجاز و یمن سۭتۍ ہسا ہٮ۪کو أسۍ دینِ محمدی نٮ۪بر کٔڑِتھ۔ مگر ییٚلہِ نہٕ یِم اتھ منٛز تہِ ہنا کامیاب گٔے، ہنا گٔے نہٕ کامیاب، گۄڈٕ کٔر یِمو امہِ برونٛٹھ چال، یِمو کوٚر خلاف پروپیگنڈ رسول کریم صلی اللہ علیہ وسلمس۔ یوٗتاہ کہِ اکھ سکالر چھُ لیکھان، صلی اللہ تعالیٰ علیہ وآلہ وسلمس متعلق لیوکھُن پننہِ کتابہِ منٛز، آپ کی زندگی کے حالات لکھتے ہوئے جتنی زیادہ برائیاں لکھ سکتے ہو، لکھو۔ یہِ کیٛاہ وجہ اوس؟ ییٚمہِ ساتہٕ انگریزن یہِ تھرٛٹ گٔے پننِس پانس منٛز پٲدٕ، محمد صلی اللہ تعالیٰ علیہ وآلہ وسلمن ہُنٛد کردار وٕچھِتھ، تِہُنٛد گُفتار وٕچھِتھ، تِہُنٛد سیرت مبارکہ وٕچھِتھ، سورُے انگریز معاشرٕ لوٚگ بدلٕنۍ۔ مگر امیُک اثر گوٚژھ پیوٚن عام عجمس پٮ۪ٹھ۔ مگر امیُک اثر، یِمن انگریزن ہٕنٛزن کتھن ہُنٛد اثر، یِہُنٛد یہِ یلغار، یُس مےٚ پٔتمہِ لٹہِ علامہ ڈاکٹر سر محمد اقبال صٲبُن شعر ووٚن، یہِ، وہ فاقہ کش جو موت سے ڈرتا نہیں کبھی، روحِ محمد ان کے بدن سے نکال دو، فکرِ عرب کو دے کر فرنگی تخیلات، اسلام کو حجاز و یمن سے نکال دو۔ امیُک اثرات گوٚژھ پیوٚن عجمس پٮ۪ٹھ۔ انگریزن ہُنٛد پروپیگنڈُک اثرات گوٚژھ پیوٚن عجمس پٮ۪ٹھ، مگر یہِ پیوٚو سٲنِس عربس پٮ۪ٹھ۔ تتیُک سون بادشاہ، تٔمۍ ژھٕنۍ پننِس پانس دٲڑ کٲسِتھ۔ تتیُک سون عربُک بادشاہ، سُہ چھُ أکِس انگریزس وُٹھن بیہان مۄنہِ کرنہِ، أکِس یہوٗدۍ بادشاہس چھُ بیہان وُٹھس مۄنہِ کرنہِ۔ یِمن وُٹھن اکھ یہوٗدۍ شراب چٮ۪وان چھُ، یِمو اتھو اکھ یہوٗدۍ شراب اتھس کٮ۪تھ تُلان چھُ، سون عربُک بادشاہ گوٚژھُس دپُن، ان ہاتھوں کو ہاتھ لگانے سے مجھے جہنم کا ڈر لگ رہا ہے، یہ سیرت کا سبق ہے۔ فاروق اعظمس آیہِ بیٚنہِ، فاروق اعظم آو بیٚنہِ نِش، دوٚپنس، مےٚ بوٗز ژٕ چھَکھ مُسلمان بنیمٕژ، تَلہٕ مےٚ ہاو یہِ قرآن کۄس چھَکھ پران؟ دوٚپنس، ژٕ نہ ہٮ۪کَے بہٕ یہِ قرآن دِتھ، میون گردن ہیٚکَکھ ژٕ تھوٚد تُلِتھ۔ میرا سر آپ قلم کر سکتے ہو، مےٚ ہیٚکَکھ ژٕ تان تان الگ کٔرِتھ، مگر قرآن حض دِمَے نہٕ چھُو نہٕ کینٛہہ۔ کیوں؟ کیوں فاطمہ، کیوں؟ ابھی نا پہلے پاک ہو جائے۔ پاک بننے کے لیے مجھے کیا کرنا ہے؟ آپ کو ہاتھ دھونا ہے، آپ کو طہارت کرنا ہے، آپ کو چہرہ دھونا ہے۔ قرآن ہے، لا یمسہ الا المطہرون۔ لا یمسہ، 22 سپارہ۔ لا یمسہ الا المطہرون، اس کو کوئی نہیں چھو سکے گا جب تک وہ پاک نہ ہوگا۔ ہُپٲرۍ چھُ حدیث مقدس، انما المشرکون نجس، جو مشرک ہوں گے وہ نجس ہوں گے۔ فاروق اعظم چھُنہٕ دائرۂ اسلامس منٛز ژومُتُے۔ یہِ کیٛاہ دِ أمِس اَتھٕ لاگُن؟ مگر یَپٲرۍ وٕچھِو، ہُہ چھُنہٕ دٲیرٕ اِسلامَس منٛز ژومتُے۔ شراب بوتل اَتھَس کیٛاہ؟ شراب وُٹھَن منٛز۔ اما ییٚمہِ ساتہٕ وۄنۍ یِہوٚے یہوٗدۍ نصاران سٲنِس عربہٕ کِس بادشاہس سۭتۍ آو، یہِ چھُ أمِس کران وُٹھَن وۄنۍ، کہاں اس کی اسلامیت، کہاں اس کی سیرت کا اثر؟ وۄنۍ چھُ یہِ پٕلین شیو کران، وۄنۍ چھُ یہِ 18 ؤرشن کورٮ۪ن سۭتۍ آسان کلبن منٛز، وۄنۍ چھُ یہِ پارکن منٛز زندگی گُزاران، وۄنۍ چھُ اَتیُک نوجوان تہٕ فحش فُٹ بالہِ کھالدو یِمو پنُن جنڈٕ یتھ لا الہ الا اللہ محمد رسول اللہ لیکھِتھ، یتھ ہورٕ تہِ وسہِ لتھ، یورٕ تہِ وسہِ لتھ۔ کہاں عرب کی بادشاہ، کہاں اس پر سیرت کا اثر؟ ییٚلہِ سٲنِس عربہٕ کِس بادشاہس پٮ۪ٹھ یہِ تہس نہس گوٚو، انگریز سکالر گوٚو مجبوٗر لیکھنس۔ بوٗزِو کیٛاہ چھُ لیکھان انگریز سکالر۔ لیکھان، the days of the Islamic cultural conquests, it would seem, are over. افسوسُک مقام چھُ سانٮ۪ن عربہٕ کٮ۪ن، سانٮ۪ن مُسلمان عالمن، بادشاہن، مُسلمان سٹیٹن پٮ۪ٹھ، یِم نہٕ اتھ کتھِ کُن تفکر کران چھِ کہ ہم نے کیا کرنا تھا اور ہم کیا کر رہے ہیں۔ اور فخر چھُ مےٚ گژھان اسد الدین اویسی ہِوِس شخصیتس پٮ۪ٹھ، یُس ہندوستان کِس تِتھِس سخت ترین مرحلس منٛز آواز چھُ دِوان، ہم محمدین ہیں، ہمیں محمدین کے قانون کے تحت چلنا پڑے گا۔ اگرچہ سُہ تِتھِس چنگیزیت کِس دورس منٛز چھُ، ییٚمِس چاروں طرف، کٔشیٖرِ منٛز چھَنہٕ یہِ سخت آواز کھڑا کرٕنۍ کینٛہہ۔ چپے سرزمین کشمیرس منٛز چھَنہٕ یہِ سخت آواز کھڑا کرٕنۍ کینٛہہ۔ یہِ چھِ سخت آواز کرٕنۍ آندھرا پردیش کِس سرزمینس منٛز، ییٚتٮ۪تھ چاروں طرف ہندو چھُ۔ یہِ چھِ ایوانس منٛز کتھ کرٕنۍ مُشکل، ییٚتٮ۪ن پارلمنٹس منٛز اکہِ اندٕ BJP، Shiv Sena تہٕ باقٕے ہیٚنٛدۍ آسن، بیٚیہِ اندٕ آسہِ اکھ مُسلمان قوم زن کھڑا گژھان، ہم نے ایسا کرنا ہے مسلمانوں کو، ہم کریں گے۔ یہ مجاہدی، یہ ہے، یہ گٔے مجاہد۔ کلمۃ الحق، کلمۃ الحق یُس ووٚن اوسُس، یہی تو کلمۃ الحق۔ سلطان کے سامنے، بادشاہ کے سامنے، طاقتور کے سامنے، جابر کے سامنے حق کی بات کہنا افضل الجہاد۔ یہِ چھُنہٕ ضروٗری گنٕے یوتن، بندوٗقٕے یوتن، تلوارٕے یوتن۔ زبان سے بہترین جہاد۔ یہِ کیٛاہ چھُ لیکھان پتہٕ؟ دپان، it can win back lapsed adherents, but has no resonance for the young people of Berlin, Tokyo or Moscow. بالفاظ دیگر دپان، ہے، بہٕ ہسا چھُس وۄنۍ محسوٗس کران، بہٕ ہسا چھُس محسوٗس کہِ یُس اسلامُک اصل عکٲسی ٲس، یۄس یِہٕنٛز کامیٲبی ٲس، یۄس یِہٕنٛز ثقافت ٲس، یُس یِہُنٛد کلچر اوس، یُس یِہُنٛد اُٹھُن بیٚہنُن، یہِ ہسا چھُ مۄکلیومُت۔ کنکویسٹس یہِ ہسا آو وٹن وٹن۔ وۄنۍ نہ۔ تَلہٕ سا أسۍ ترٛاوو عربہٕ کِس بادشاہس کُن نظر، وۄنۍ بنیو سُہ پلین شیو تہِ۔ گۄڈٕ واجیوُن دستارٕے یوتن۔ گۄڈٕ واجیوُن عمامہ شریف یتھ أسۍ ونان چھِ۔ واجیوُن نا سُے یوتن۔ وۄنۍ وٲجِن دٲڑ تہِ۔ وۄنۍ ییٚلہِ دٲڑ وٲجِن، وۄنۍ چھَنہٕ تھٲومٕژ پٮ۪ٹھ کنہِ پوٗژ۔ پوٗژ کیٛاہ کرِ؟ پوٗژ ییٚلہِ تھٲوٕن، تۄہہِ آسِوٕ وٕچھمُت پٔتمہِ لٹہِ ویٖڈیو، پٔتمِس بادشاہ سُنٛد اکھ ویٖڈیو، سُہ اوس ہُمِس سۭتۍ چٮ۪وان شراب یِکوَٹَے، أمِس جارج بُشس سۭتۍ۔ عربُک بادشاہ سون چھُ جارج بُشس سۭتۍ چٮ۪وان شراب، اس پر سیرت کا کیسا اثر ہے؟ نتیٖجہٕ درٛاو، یہِ گوٚو اسلٲمی۔